عبداللہ بن ابی سُنٛد نیٚچو، أمۍ سُے چھُ ناو عبداللہ، جس نے ایمان لایا، یُس عاشق رسول صلی اللہ علیہ وسلم اوس۔ ییٚلہِ عبداللہ بن ابی چھُ مران، ییٚلہِ عبداللہ بن ابی چھُ، یہِ موٗد نا، نیٚچو آو۔ کُس؟ عبداللہ، سُہ اوس نا مُسلمان، دوٚپنَس، ٹاٹھہِ نبی، تَلہٕ حظ یہِ پنٕنۍ قمیٖض مُبارک دِیِو نا، بہٕ ترٛاوہا یِہوٚے نٲلۍ پننِس مٲلِس، خبر گژھٮ۪س ما عذابس منٛز کمی۔ عمرِ کیٛاہ چھُ أمۍ کوٚرمُت عبداللہ بن ابی؟ نبی صٲب چھُ قمیٖض مُبارک دِوان۔ بڑِ ؤنِو اَکہِ لٹہِ سبحان اللہ۔ قمیٖض مُبارک چھُ دِوان۔ اتھ چھُ عٲلِم فرماوان، کیٛازِ دیُت رسول خداین؟ أمِس ٲس نا پتہ یہِ چھُ منافق، أمِس گژھِ نہٕ توتہِ کِہیٖنۍ۔ دپان گۄڈٕنیُک وجہ، عبداللہ بن ابین اوس اکہِ ساتن دِژمٕژ حضرت عباسس قمیٖض، ییٚمہِ ساتہٕ نہٕ عباس سٕنٛدِس جسمس پٮ۪ٹھ کٕہٕنۍ تہِ جامہٕ اوس لٲگِتھ۔ اکھ کوٚرُن یہِ حق ادا، دوٚیِم دیُتُن اَمہِ موٗجوٗب، اس کا بیٹا میرا دیوانہ ہے، أمۍ سُنٛد دِل خۄش کرنہٕ خٲطرٕ، ترٛیٚیِم اَمہِ چیٖزٕ خٲطرٕ خبر ما بنٮ۪س مغفرت۔ کیٛازِ نبی تاجدارن کوٚر بیان، اگر مےٚ خدا وَنہِ 70 لٹہِ منٛگہٕ أمِس منافقس خٲطرٕ مغفرت، بہٕ کرٕ اَمہِ پتن مغفرت۔ نبی رحمت فرماوان، مےٚ گژھِ نہٕ بور کینٛہہ، مےٚ گژھِ نہٕ اللہ اکبر یہِ خلاف توقع کینٛہہ۔ 70 لٹہِ تہِ منٛگہٕ ہاو أمِس خٲطرٕ مغفرت، لیکن خدا نے کہا، میں اس کی مغفرت نہیں کروں گا۔ مگر رحمتُک نبی، شفیق تہٕ رفیق نبی کرن بیان، اگر مےٚ 70 لٹہِ ؤنِتھ ونے نا خدا بہٕ کرس، بہٕ روزٕ ہا 70 لٹہِ برابر أمۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت کران۔ کٔمِس خٲطرٕ؟ عبداللہ بن، یُس اکھ گوٚو منافق، یِم اَسہِ چھِ آز نظرِ گژھان۔ بیٛاکھ گوٚو منافقن ہُنٛد فاؤنڈر، منافقن ہُنٛد سردار، منافقن ہُنٛد لیڈر۔ أمِس کیٛاہ چھُ ناو؟ عبداللہ بن۔ مگر وٕچھِو تُہۍ شفیق نبی کیٛاہ فرماوان، اگر مےٚ 70 لٹہِ تہِ پیٚیہِ ہے منٛگُن، بہٕ منٛگہٕ ہا۔ کیٛاہ شفیق نبی، کیٛاہ رفیق نبی، یُس آسہِ صُبحن شامن ونان، رب هب لي أمتي۔ عبداللہ بن ابیس خٲطرٕ کرِ دعا، تہٕ یُس وۄنۍ عاشق تہٕ دیوانہٕ آسہِ، أمۍ سٕنٛز کَمہِ آیہِ چھِ شفقت جناب محمد۔ اسہِ ما ووٚن مسجد منٛز ہم ایمان والے ہیں؟ دُکانس پٮ۪ٹھ ما گوٚو اسہِ مٔشتٕے؟ باغس منٛز ما گوٚو یہِ مٔشتٕے اسہِ؟ دفترس منٛز ما گوٚو یہِ مٔشتٕے اسہِ؟ بدل کامٮ۪ن منٛز ما گوٚو اسہِ مٔشتٕے؟ اگر یہِ حالت ہے، تیٚلہِ ووٚن اقبال علی رحمن، دلبر نگاہ مسلمان نہیں تو کچھ بھی نہیں۔ اگر نہٕ دِل آسہِ ایمان انن وول، اگر نہٕ دِلس منٛز تہِ آسہِ برابر ایمانٕچ کیفیت، تیٚلہِ چھُ انسان منافق۔ اوے چھُ صوفیاء کرام کران بیان، یوٚتام نہٕ دِل تہٕ برابر زبان پانہٕ ؤنۍ رلہِ، انسان ہیٚکہِ نہٕ ایمان وول بٔنِتھ، انسان ہیٚکہِ نہٕ معرفت خدا حٲصِل کٔرِتھ، انسان ہیٚکہِ نہٕ اللہ تبارک و تعالیٰ سٕنٛز رضا حٲصِل کٔرِتھ۔ دوٚیِم خلیفہٕ کُس چھُ؟ حضرت، یہِ آو اَکہِ دۄہ حذیفہ ہس نِش، دوٚپنس، حذیفہ، ژےٚ چھُنے نبی صٲبن ووٚنمُت کُس کُس چھُ منافق؟ بہٕ نہ ونے نہٕ، مےٚ وَن ژٕ کُس چھُ، مگر اکھ کتھا وَن تہٕ بہٕ ما چھُس تتھ لسٹس منٛز؟ بہٕ ما چھُس تتھ لسٹس منٛز؟ ییٚمِس فِکر آسہِ بہٕ ما چھُس منافق، یہِ چھُنہٕ آسٲنی۔ یُس منافق چھُ آسان، تٔمِس چھُ باسان بٕے چھُس ایمان وول۔ منافق یُس آسان چھُ، سُہ چھُ آسان یتھ چیٖزس پٮ۪ٹھ قٲیِم، بٕے چھُس ایمان وول۔ ییٚمِس یہِ کیوریازٹی آسہِ، ییٚمِس یہِ تلاش آسہِ، خبر بہٕ ما چھُس منافق، یہ منافق نہیں ہوتا ہے۔ سُہ عمر ییٚمِس جنتٕچ بشارت نبی لولاکو بیان کٔر، وہ تلاش کرنے کے لیے آئے۔ اے حذیفہ، مےٚ وَن تہٕ بہٕ بہٕ چھُس منافق۔ اے عمر، زُو حض وَدٕ چٲنِس عظمتس، ژےٚ چھُے جنتٕچ بشارت بوزنٲومٕژ جناب محمد صلی اللہ علیہ وسلم۔ مگر امہِ آیہِ چھُ پننہِ امہِ عقبُک خیال صحابہ کرامن۔ مگر اسہِ منٛز چھےٚ منافقت ایٹ it's climax. مگر بیٚیہِ چھُنہٕ اسہِ احساس تہِ أسۍ ما چھِ منافقت کران۔ مسجد منٛز آے، اتہِ ووٚن، "ہم تمہارے ساتھ ہیں"، نٮ۪بر درٛاے، "ہم آپ کو مارنے کے لیے تیار ہیں۔" تۄہہِ چھا توجہ مےٚ کُن؟ اندر اور باہر اور۔ اوے ووٚن کٔمۍ تانۍ، دوٚپُن، "دو رنگی چھوڑو، یک رنگ ہو جاؤ، یا سراسر موم یا پھر سنگ ہو جاؤ۔" یُس یہِ ذوالوجہین چھُ، أمِس چھُ عربیَس منٛز وَنان ذوالوجہین، ییٚمِس زٕ بُتھۍ آسن، أمۍ نِش چھَنہٕ موقع نجات جناب محمد رسول اللہ۔ جن کے دو چہرے ہوں، مسجد میں آئے تو کہیں ہم اللہ والے ہیں، اوراد والے ہیں، میلاد والے ہیں، نٮ۪بر نیرو، اتہِ دپو نہ حض، یِم حض پاگل، یِم حض ڈٔلمٕتۍ۔ أمِس چھِ ونان منافق۔ کیٛاہ ونان؟ أمِس چھِ ونان عربیَس منٛز ذوالوجہین، دو چہرے والا۔ یعنی مسجد منٛز ژاو یہِ اکہِ گلہِ کِنۍ، نٮ۪بر چھُ یہِ بیٚکہِ گلہِ کِنۍ نٮ۪بر نیران۔ مدنی مدن، سری مدنی مدن، چھُم لول چھکھ مےٚ سیٖنس، چھُم لول چھکھ مےٚ سیٖنس۔ درٛامُت یہِ دِل مدیٖنس، چھُم لول چھکھ مےٚ سیٖنس۔ درٛامُت یہِ دِل مدیٖنس، کر واتہٕ تتھ شہرس، کر واتہٕ۔ مارس بہٕ پانہٕ بر تل مدنی دنوارس مدنی۔ آسیا یہِ میون قسمت، آسیا میون منظور کرم خدمت گار مےٚ نوت وانس، گار مےٚ نوت نس۔ مارس بہٕ پانہٕ مرتل مدنی دنوارس مدنی۔ مشتاق تہِ اکھ غلام، مشتاق تہِ اکھ حٲضِر تہِ اکھ غلام، ہٮ۪تھ عرض و سلام، از گوش تھاوٮ۪م آوارس، از گوش تھاوٮ۪م آوار۔ مارس بہٕ پانہٕ مرتل مدنی نوارس مدنی مدن وارس۔ مارس بہٕ پانہٕ بر تل مدنی مدن۔ مولا سون پرُن کر قبول، سمُن کر قبول۔ ربا بیمارن شفا، قرض دارن قرض ادا، سٲنِس منگنس اجابت، سانٮ۪ن گۄنہن مغفرت، منگنس اجابت، پرنس اجابت، ببرکت لا الہ الا اللہ محمد صلی اللہ علیہ وسلم۔ انسان سٕنٛز حیثیت چھےٚ دُنیاہس منٛز ترٛٮ۪ن شکلن تہٕ صورتن اندر۔ نمبر 1 چھُ اہلِ ایمان، ییٚمِس ونان چھِ أسۍ مومن۔ ؤنِو، کیٛاہ چھِس ونان؟ دوٚیِم چھُ سُہ، ییٚمِس أسۍ ونان چھِ کٲفِر۔ یہِ گوٚو سُہ یُس مولی چھُ انکار کران خۄدایس تہٕ خۄدایہِ سٕنٛدِس۔ ترٛیٚیِم کیٹگری چھِ امہِ منٛز آسان، تٔمِس چھِ ونان أسۍ منافق۔ منافق سٕنٛز مثال چھےٚ زبانہِ پٮ۪ٹھ اکھ، بڑِ ؤنِو دِلس منٛز۔ گوٚو ترٛےٚ حیت چھےٚ انسان سٕنٛز، مومن، کٲفِر تہٕ منافق۔ اور ترٛیٚشوَے حیثیت یِم انسان سٕنٛز چھےٚ، یِمن ہٕنٛز وضاحت چھےٚ قرآنس منٛز کٔرمٕژ پانہٕ ذاتِ پاکہِ حضرتِ۔ أزچہِ گُزٲرِشات آسن لفظِ منافق حوالہٕ۔ امام راغب اصفہانی علیہ رحمہ کرن بیان، دپان منافق چھُ درامُت نفق منٛز، ییٚمیُک معنی گوٚو آر پار یۄس سرٛونٛگ آسہِ، یتھ دۄیو طرفو گوٚل یلہٕ آسہِ، اسے ہم عربی میں نفق کہتے ہیں۔ فرماوان اتھ کیازِ چھُ ونان نفق؟ یُس زن جنگلی گگُر چھُ آسان، تٔمۍ چھےٚ پنٕنۍ وٲج آسان تمہِ آیہِ بنٲومٕژ، تتھ چھُنہٕ اکوے گوٚل آسان کِہیٖنۍ، تتھ چھُ زٕ گٔلۍ آسان۔ یہِ چھُ اکہِ گلہِ کِنۍ اژان، بیٚیہِ گلہِ کِنۍ چھُ نٮ۪بر نیران۔ اکہِ گلہِ منٛز چھُ اژان، بیٚیہِ گلہِ کِنۍ چھُ نٮ۪بر نیران۔ اصفہانی علیہ رحمہ فرماوان، امے منٛز درٛاو منافق۔ زبٲنۍ کِنۍ چھُ یہِ اسلامس منٛز دٲخل گژھان تہٕ دِلہٕ کِنۍ چھُ نٮ۪بر نیران۔ نمبر 1۔ علامہ ابن منظور افریقی سٕنٛز چھےٚ لسان العرب، لغتٕچ بٔڑ بار کتاب۔ یہِ کران بیان، منافق درٛاو نفق منٛز، ییٚمیُک معنی گٔے سرٛونٛگ۔ اتھ ہسا چھِ زٕ ٲس آسان، دۄیو سایڈو چھُ یہِ یلہٕ آسان۔ حضرت وضاحت کمہِ آیہِ؟ فرماوان سُہ انسان ییٚمہِ زیٚوِ سۭتۍ پوٚر لا الہ، مگر دِلس منٛز چھُس نہٕ دٲخل گژھان کہِ یورٕ ژاو ایمانس منٛز تہٕ یورٕ چھُ کفرس منٛز دٲخل گژھان۔ یعنی أمۍ سٕنٛدِ خٲطرٕ چھُ ایمانُک گوٚل تہِ یلے، کفرُک گوٚل تہِ یلے آسان۔ اسی کے متعلق قرآن نے سورہ بقرہ میں بیان فرما دیا، یخادعون اللہ والذین آمنوا وما یخدعون الا انفسهم وما یشعرون۔ بیٚیہِ جایہِ کران پروردگار بیان، اللہ تبارک و تعالیٰ فرماوان، ییٚلہِ یِم منافق ایمان والٮ۪ن چھِ سمکھان، یِمن چھِ ونان، أسۍ چھِ تۄہہِ سۭتۍ، مرحبا، أسۍ چھِ۔ وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا، ہم آپ کے ساتھ ہیں۔ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّا مَعَكُمْ۔ ییٚلہِ پننٮ۪ن تِمن گُروہن چھِ سمکھان انہِ گٹہِ، ییٚلہِ پننٮ۪ن تِمن، اللہ اکبر، گُروہ، یِم زن یِمن چھِ لیڈرس، یِم پنٕنۍ چھِ، یِمن چھِ ونان، أسۍ چھِ تۄہے سۭتۍ۔ انما نحن مستہزئون، أسۍ چھِ یِمن آسان ایمان والٮ۪ن ٹھٹھٕ کران۔ رب فرماوان، یخادعون اللہ، یِم چھا یژھان خدایس دھوکہٕ دیُن؟ وما یخدعون الا انفسهم، خدایس کیا دھوکہ دِن؟ یہ اپنے آپ سے دھوکہ کر رہے ہیں۔ اللہ کو کوئی دھوکہ دے ہی نہیں سکتا ہے۔ یِم چھِ پانس دھوکہٕ دِوان۔ منافق، ون بڑی کیا؟ منافق۔ What is the brief history of the hypocrites as far as the Islam is concerned? منافقن ہٕنٛز تاریخ کرٕ بہٕ مختصراً بیان۔ فرماوان، ییٚلہِ ہجرت ٲس کرٕنۍ مکہ پٮ۪ٹھ مدینس کُن رسول خدایس، from the time of migration، اوٚتامتھ چھِ مدینس منٛز یہودین ہٕنٛز زٕ قبیلہٕ۔ کٔژ؟ أکِس چھُ ناو اوس، بیٚکِس چھُ ناو خزرج۔ AUS، اوس، KHAZRAJ، خزرج۔ فرماوان، یِم ہسا چھِ زٕ قبیلہٕ یہودین ہٕنٛدۍ۔ یِمن اوس نہٕ پانہٕ ؤنۍ زٕہٕنۍ تہِ صلاح گژھان۔ کیٛاہ؟ زٕہٕنۍ اوس نہٕ یِمن صلاح گژھان۔ معموٗلی معاملاتن پٮ۪ٹھ آسہٕ بجہِ لڑایہِ گژھان۔ وۄنۍ ہیٚژن یِمن کیٛاہ تام پٲٹھۍ صلاح گژھُن۔ یِمو بنوو بادشاہ پنُن عبداللہ بن ابی۔ دوٚپُکھ، یہِ ہسا بناوون أسۍ بادشاہ، أمِس گنٛڈو دستار۔ اتھ ٹایمس اندر ووت وقت نبی سٕنٛدِ ہجرت کرنُک۔ ییٚلہِ نبی صٲب آیہِ مکہ پٮ۪ٹھ مدینہ، اتہِ گٔے نا سٲری بادشاہ مٔشتٕے۔ مٔشِتھ گٔے بادشاہن بادشاہی، وُچھِتھ چون نوٗرِ دفتر یا محمد۔ جب بادشاہوں کا بادشاہ آیا، یِمن گوٚو مٔشتٕے عبداللہ بن ابی سٕنٛز دستار بندی۔ دوٚپُکھ، اب نہ کوئی ہے، نہ کوئی تھا، نہ کوئی ہوگا اس بادشاہ جیسا۔ یُس بادشاہ آو، وۄنۍ چھنہٕ اَسہِ عبداللہ بن ابی سٕنٛزِ بادشاہی ہٕنٛز ضروٗرت کِہیٖنۍ۔ وۄنۍ چھُ بادشاہن ہُنٛد بادشاہ جناب محمد۔ عبداللہ بن ابیس ؤژھ نہٕ یہِ کتھ ہٹہِ بۄن کینٛہہ۔ یہِ بنیاو گۄڈٕنیُک منافق ریگارڈنگ دین اسلام۔ أمۍ دوٚپ، کوٹھس آسہِ ہے آمُت گنڈنہٕ دستار، مگر أمۍ سٕنٛدِ سۭتۍ آو نہٕ مےٚ وۄنۍ یہِ دستار گنڈنہٕ۔ أمِس باسیٛاو، مےٚ ہسا میلیاو مقام، مگر وۄنۍ میول نہٕ مےٚ أمِس سۭتۍ یہِ مقام کِہیٖنۍ۔ أنٛدرٕ گوٚو عداوت پٲدٕ، أنٛدرٕ گوٚو بغض پٲدٕ۔ أمِس روٗد اَتہِ پٮ۪ٹھ یہِ کیفیت، وۄنۍ کرِ ہے یہِ اوپنلی مخالفت۔ دوٚپُن، اگر بہٕ اوپنلی مخالفت کرٕ، تیٚلہِ روزِ نہٕ کوٹھس کِہیٖنۍ تہِ ویلیو۔ تیٚلہِ کیٛاہ کرو؟ بہٕ آسہٕ أمِس برونٛٹھ کنہِ ونان، بہٕ چھُس تۄہہِ سۭتۍ۔ برونٛٹھ کنہِ ونان، بہٕ چھُس، پٔتۍ کِنۍ آسہٕ بہٕ تی کران، یہِ اَسہِ کرُن چھُ۔ گوٚو، یہِ چھےٚ منافقن ہٕنٛز تواریٖخ، مائیگریشن پٮ۪ٹھ، ہجرت پٮ۪ٹھ گٔے منافقن ہٕنٛز تہِ تاریٖخ شروع، اور اس نے دھوکہ دینا شروع کیا۔ اَتے پٮ۪ٹھ گوٚو دھوکہ دیُن شروع۔ قرآنس منٛز چھُنہٕ أکِس جایہِ کینٛہہ۔ سورہ بقرس منٛز چھِ اکھ درجن آیت، سورہ توبس منٛز چھِ میانیو نظرو تل پانٛژھ ستھ آیتہٕ گُزریمژٕ۔ سورہ منافقونس منٛز چھُ اکھ سورہ چھُ سورہ منافقون۔ اذا جاءك المنافقون قالوا نشهد انك لرسول الله۔ جب یہ منافق آتے ہیں آپ کے دربار میں تو کہتے ہیں ہم آپ کو رسول مانتے ہیں، لیکن ییٚلہِ نٮ۪بر چھُ نیران دپان، نہ، أسۍ چھِ مذاق کران۔ ہاں، أسۍ چھِ بڑِ بڑِ ونان، أسۍ چھِ۔ یہِ منافقن ہٕنٛز ٹیٖم گٔے شروع عبداللہ بن ابی سٕنٛدِ اَمہِ کامہِ پٮ۪ٹھ، أمۍ سٕنٛدِ نقطۂ نظرِ پٮ۪ٹھ۔ وۄنۍ لٔگۍ أمِس پنٕنۍ یار دوس اَتھ سۭتۍ مِلنہِ، جنہوں نے بظاہر کہا ہم نے ایمان لایا۔ بظاہر ووٚن یِمو تہِ اَسہِ اوٚن ایمان، لیکن باطنی اعتبار اوس نہٕ یِمن دِل آسان ایمان اوٚنمُت کینٛہہ۔ منافق۔ پٔرِو، اتھ چھِ زٕ قٕسم۔ اکھ گوٚو اعتقٲدی منافق۔ پٔرِو، اکھ گوٚو اعتقٲدی منافق، بیٛاکھ گوٚو عملی منافق۔ اعتقٲدی منافق گوٚو سُہ، ییٚمِس دِلس منٛز چھُ وۄتلان بڑان، خدا چھا نعوذ باللہ کِنہٕ نہ؟ نبی چھا کِنہٕ نہ؟ قیامت چھا کِنہٕ نہ؟ قبرِ ہُنٛد سزا جزا چھا کِنہٕ نہ؟ تقدیٖر چھا کِنہٕ نہ؟ یُس أمِس عقیٖدن پٮ۪ٹھ یہِ نفاق چھُ دِلس اندر، أمِس چھِ أسۍ ونان اعتقٲدی منافق۔ بیٛاکھ گوٚو عملی منافق۔ عملی منافق گوٚو نہ دِلس چھُ یہِ مانان خدا تہٕ نبی چھُ، مگر عمل چھُنہٕ اَمہِ اعتقاد مُطٲبِق کران کینٛہہ۔ أمِس چھِ أسۍ ونان عملی منافق۔ پٔرِو، عملی۔ مگر یِمو دۄیو منٛز چھُ بوٚڑ منافق اعتقٲدی منافق، ییٚمِس خلل چھُ، کمزوری چھِ عقیدسٕے منٛز، ییٚمہِ سُنٛد عقیدے چھُ کمزور، اسے ہم اعتقادی منافق کہتے ہیں۔ أمۍ سُنٛد دِلٕے چھُ وۄتلان بڑان، خدا چھا نہ چھا؟ نبی چھا نہ چھا؟ ٲخرت چھا نہ چھا؟ فرماوان أمِس منافق سٕے متعلق آو بیان کرنہٕ، یہِ ہسا آسہِ جہنم کِس تتھ طبقس اندر یُس ساروِیو کھۄتہٕ لویسٹ طبقہٕ آسہِ، یعنی کٲفِر سٕنٛدِ کھۄتہٕ زیادٕ عذاب آسہِ أمۍ سٕے منافقس۔ تۄہہِ چھا توجہ مےٚ کُن؟ اللہ اکبر۔ عزیزان محترم، میانیو بھائیو، اب اللہ تبارک و تعالیٰ نے قرآن میں سورہ نساء آیت نمبر 145 میں اللہ نے بیان فرما دیا، ان المنافقین فی الدرک الاسفل من النار۔ رب فرماوان، یہِ منافق آسن جہنم کِس ساروِیو کھۄتہٕ لۄکٹِس درجس اندر۔ یعنی جہنمس منٛز یتھ درجس اندر ساروِیو کھۄتہٕ زیادٕ عذاب آسہِ، سُہ عذاب آسہِ نہٕ کٲفرس خٲطرٕ کینٛہہ، سُہ عذاب آسہِ تٔمِس منافقس خٲطرٕ، ییٚمِس نہٕ اکوے بُتھ چھُ کینٛہہ، ییٚمِس زٕ بُتھۍ آسن۔ جس کے زبان پہ کچھ اور ہو، جس کے دل میں کچھ اور ہو۔ ییٚمِس زبان پٮ۪ٹھ آسہِ اکھ نعرٕ، مگر دِلس منٛز آسہِ بیٛاکھ نعرٕ۔ قرآنن ووٚن، ان المنافقین فی الدرک الاسفل من النار۔ جہنم کِس ساروِیو کھۄتہٕ سخت ترین عذابس منٛز آسن منافق۔ کم؟ نہ بڑِ بڑِ ون کم؟ عزیزان محترم، میانیو بایو، دٔپِو، کٲفرس چھُنہٕ سُہ عذاب کینٛہہ یُس منافقس عذاب، کٲفرس چھُنہٕ سُہ قہر کینٛہہ یُس منافقس قہر، کٲفرس چھنہٕ سۄ سختی کینٛہہ یۄس منافقس سۄ سختی آسہِ۔ اللہ اکبر کبیرا۔ عبداللہ بن ابی روٗد برابر مدینہ چہِ زندگی اندر بغاوت کران جناب محمد رسول اللہ۔ قدمس قدمس پٮ۪ٹھ وٲتۍ یِم ایذا واتناوان۔ أمۍ سُنٛد نیٚچوٗ، أمۍ سٕے اوس ناو عبداللہ۔ کیٛاہ؟ عبداللہ بن ابی سٕنٛدِس نیٚچوِس اوس ناو بڑِ بڑِ عبدال۔ یہِ اوس عاشقِ رسول، یہِ اوس پکہٕ ایمان وول۔ اکہِ دۄہ تُل أمۍ نبی صٲبٕنۍ تریش، نبی صٲبن کوٚر تناول تریشہِ داما، اتھ منٛز روٗد اکھ دام۔ عبداللہ ووٚن، دوٚپنس، میانہِ نبی، تلہٕ حض یہِ ژھوٚٹ نِمہٕ ہا بہٕ پننِس مٲلِس۔ کٔمِس؟ خبر سُہ ما اَنہِ ایمان، تٔمۍ سُنٛد دِل ما بدلہِ۔ مگر وۄنۍ چھُ منافق کس چیز کا نام ہے۔ دپان ییٚلہِ عبداللہ بن ابیس نِش نیٚچوٗ ووت۔ کوٚت؟ دوٚپنس، یہِ اوٚن مےٚ نبی صٲبُن تبرُک، یِمو کوٚر یہِ نوش، نٮ۪صفہٕ تھووُکھ اتھ منٛز۔ وٕچھ، عبداللہ بن ابی چھُس ونان، اگر ژٕ مےٚ کٲنٛسہِ عام انسان سُنٛد پیشاب انکھ، سُہ چمہٕ بہٕ، مگر یہِ چمہٕ نہٕ کِہیٖنۍ۔ یا واپس۔ أمۍ ووٚن تاجدارس، دوٚپنس، محبوبا، أمۍ حض کٔر ییٚمہِ آیہِ بے ادبی، تُہۍ دِیِو اجازت، بہٕ ژھٕنہٕ أمۍ سُنٛد سر قلم کٔرِتھ۔ مگر رحمت اگر تۄہہِ کھیوٚمُت چھُو، تیٚلہِ ؤنِو بڑِ رحمت۔ کۄٹھٮ۪ن ترٛٲیِو گنٛڈ یَلہٕ، بڑِ ؤنِو رحمت۔ اے عبداللہ، قتل نہٕ کینٛہہ، ژےٚ چھُے مٲلۍ سُنٛد حق۔ گژھ ژٕ آس پننِس مٲلۍ سٕنٛز خدمت برابر کران۔ یہِ چھُ عبداللہ بن ابی، امہِ آیہِ گستاخِ رسول صلی اللہ علیہ وسلم، امہِ آیہِ بغضِ رسول، امہِ آیہِ نبی سُنٛد عداوت۔ فرماوان عبداللہ بن ابی چھُ ہر مقامس پٮ۪ٹھ نبی سُنٛد عداوت کران۔ گۄڈٕنیُک جنگ گوٚو تواریخ اسلامس منٛز جنگِ بدر، یُس زن دوٚیمہِ ہجری منٛز گوٚو، ترٛیٚیمہِ ہجری منٛز گوٚو دوٚیِم جنگ، اتھ چھِ ونان جنگِ احد۔ کیٛاہ چھِ ونان؟ ون حض حضرت بڑِ جنگِ، یہِ گوٚو دوٚیِم جنگ۔ گۄڈٕنیُک کُس گوٚو؟ بڑِ بڑِ جنگِ بدر۔ یہِ زیوٗن مسلمانو۔ وۄنۍ چھُ جنگِ احد۔ کیٛاہ چھُ؟ اتھ منٛز درٛاے 1000 نفر رسولِ خدایس سۭتۍ۔ منٛزٕ باغ وتہِ چھُ ونان عبداللہ بن ابی پننٮ۪ن یارن، دوٚپنکھ، أمۍ نے مونُے سون، محمد عربی صلی اللہ علیہ وسلمن نے مونُے، اسہِ کیٛاہ مجبوٗری پان قتل کرناوُن، نیٖرِو واپس۔ درٛاے کۭتیاہ مدیٖنہٕ پٮ۪ٹھ؟ ہورٕکۍ ؤنِو، 1000 نفر۔ مگر أمۍ کٔر نہ، وٕچھ منافق سٕنٛز چال کِتھ پٲٹھۍ چھِ آسان، یہِ چھَنہٕ سیٚدِ سادس فِکرِ تران کینٛہہ، یہِ چھَنہٕ فِکرِ تران۔ یہِ چھِ from the time of Prophet Muhammad صلی اللہ علیہ وسلم۔ فرماوان میانیو بایو، عبداللہ بن ابی پننٮ۪ن یارن، ہمیں کیا لینا دینا، اسہِ کرناون قتل۔ أمۍ تُلۍ 300 نفر، یِم أنِن واپس۔ کیٛاہ أنِن؟ جنگِ احد زیوٗنا ظٲہرن مسلمانو کِنہٕ ہورُکھ؟ ہورُکھ، ظٲہرن۔ یہِ ہور نا مسلمان، تۄہہِ چھُنہٕ پَیی شاید۔ زیوٗنکھا کِنہٕ ہورُکھ؟ ہورُکھ ظٲہرن۔ دپان عٲلِم، گۄڈٕنیُک وجہ جنگِ احد ہارنُک چھُ منافقن ہُنٛد اتھ منٛز کردار۔ یِمو کۭتیاہ نفر نی واپس؟ کۭتیاہ؟ یہِ بنیاو گۄڈٕنیُک وجہ جنگِ احدس منٛز ہار، یۄس مسلمانن پیٚیہِ سامنہٕ کرُن۔ یہ بنیادی وجہ بنا مسلمانوں کا جنگ احد میں بظاہر ہار جانے کا وجہ بنا۔ یہِ بنیاو گۄڈٕنیُک وجہ عبداللہ بن ابی سُنٛد سُہ منافقانہ کردار۔ منافق سارے مر گئے نہیں ہیں، منافق اس زمانے زمانے سے ہے، آج کے زمانے تک ہے۔ یِم روزن برابر قیامت کِس دۄہس تامتھ۔ یُتھُے یِمن دیٖنٕچ کٲم باسہِ، مِشنِ رسوٗلٕچ کٲم باسہِ، یہ اپنا کردار ادا کرنے۔ کِسرٕ تیٚلہِ پونہِ، پونہِ تیٚلہِ کِسرٕ ہٕنٛدۍ پٲٹھۍ پنُن کردار ادا کران۔ مگر وعید کمہِ آیہِ؟ عبداللہ بن ابیس چھُ نیٚچو، أمۍ سٕے چھُ ناو عبداللہ، جس نے ایمان لایا، یُس عاشقِ رسول صلی اللہ علیہ وسلم اوس۔ ییٚلہِ عبداللہ بن ابی چھُ مران، ییٚلہِ عبداللہ بن ابی چھُ، یہِ موٗد نا، نیٚچو آو۔ کُس؟ عبداللہ، سُہ اوس نا مُسلمان، دوٚپنَس، ٹاٹھہِ نبی، تَلہٕ حظ یہِ پَنٕنۍ قمیٖض مُبارک دِیِو نا، بہٕ ترٛاوہا یِہوٚے نٲلۍ پنٛنِس مٲلِس، خبر گژھٮ۪س ما عذابَس منٛز کمی۔ عمرِ کیٛاہ چھُ أمۍ کوٚرمُت عبداللہ بن ابی؟ نبی صٲب چھُ قمیٖض مُبارک دِوان۔ گوٚبرا بیٚہو پتھر سُہ، بیٚہناوُن حظ یہِ ژھۄپہٕ کٔرِتھ۔ بڑِ ؤنِو اَکہِ لٹہِ سبحان اللہ۔ قمیٖض مُبارک چھُ دِوان۔ اَتھ چھُ عٲلِم فرماوان، کیٛاہ چھُ دیُت رسوٗلِ خۄدایَن؟ أمِس ٲس نا پتہ یہِ چھُ مُنافِق، أمِس گژھِ نہٕ توتہِ کِہیٖنۍ۔ دَپان گۄڈٕنیُک وجہ، عبداللہ بن ابیَن اوس اَکہِ ساتَن دِژمٕژ حضرت عباسَس قمیٖض، ییٚمہِ ساتہٕ نہٕ عباس سٕنٛدِس جسمَس پٮ۪ٹھ کٕہٕنۍ تہِ جامہٕ اوس لٲگِتھ۔ اکھ کوٚرُن یہِ حق ادا، دوٚیِم دیُتُن اَمہِ موٗجوٗب، اس کا بیٹا میرا دیوانہ ہے، أمۍ سُنٛد دِل خۄش کرنہٕ خٲطرٕ، ترٛیٚیِم ییٚمہِ چیٖزٕ خٲطرٕ خبر ما بنٮ۪س مغفرت۔ کیٛازِ نبی تاجدارن کوٚر بیان، اگر مےٚ خۄدا وَنہِ 7 لٹہِ منٛگہٕ أمِس مُنافِقس خٲطرٕ مغفرت، بہٕ کرٕ ییٚمہِ پتن مغفرت۔ نبی رحمت فرماوان، مےٚ گژھِ نہٕ پور کینٛہہ، مےٚ گژھِ نہٕ اللہ اکبر یہِ خلافِ توقع کینٛہہ۔ 7 لٹہِ تہِ منٛگہٕ ہاو أمِس خٲطرٕ مغفرت، لیکن خدا نے کہا، میں اس کی مغفرت نہیں کروں گا۔ مگر رحمتُک نبی، شفیق تہٕ رفیق نبی کرن بیان، اگر مےٚ 7 لٹہِ ؤنِتھ ونے نا خۄدا بہٕ کرس، بہٕ روزٕ ہا 7 لٹہِ برابر أمۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت کران۔ کٔمِس خٲطرٕ؟ عبداللہ بن، یُس اکھ گوٚو مُنافِق، یِم اَسہِ چھِ آز نظرِ گژھان۔ بیٛاکھ گوٚو مُنافِقن ہُنٛد فاؤنڈر، مُنافِقن ہُنٛد سردار، مُنافِقن ہُنٛد لیڈر۔ أمِس کیٛاہ چھُ ناو؟ عبداللہ بن۔ مگر وٕچھِو تُہۍ شفیق نبی کیٛاہ فرماوان، اگر مےٚ 7 لٹہِ تہِ پیٚیہِ ہے منٛگُن، بہٕ منٛگہٕ ہا۔ کیٛاہ شفیق نبی، کیٛاہ رفیق نبی، یُس آسہِ صُبحن شامن ونان، رب هب لي أمتي۔ عبداللہ بن ابیس خٲطرٕ کرِ دعا، تہٕ یُس وۄنۍ عاشق تہٕ دیوانہٕ آسہِ، أمۍ سٕنٛز کَمہِ آیہِ چھِ شفقت جناب محمد۔ عبداللہ بن ابی گُزریٛاو۔ نیٚچوٗ چھُس ونان، ٹاٹھہِ نبی، تُہۍ پرنٲوُس جنازٕ۔ کیٛاہ پرنٲوُس؟ تُہۍ پرنٲوُس جنازٕ۔ یہِ کیٛاہ سونٛچان نیٚچوٗ؟ أمِس گوٚژھ کُنہِ پٲٹھۍ مغفرت بنُن۔ نبی صٲب درٛاے أمۍ سُنٛد دِل خۄش کرنہٕ۔ اوٚتام چھَنہٕ ممانعت نٲزِل گٔمٕژ کینٛہہ۔ اوٚتام چھَنہٕ ممانعت نٲزِل گٔمٕژ کینٛہہ۔ نبی درٛاے۔ نبی صٲب ما ٲسۍ کٲنٛسہِ ہُنٛد دِلٕے ناراض کران؟ نبی رحمت درٛاے جنازٕ پرنہٕ خٲطرٕ، مگر قرآن سورہ توبہ آیت نمبر 84 کوٚر خۄداین نٲزِل، ولا تصل على أحد منهم مات أبدا ولا تقم على قبره۔ اے نبی، نہ ٲسۍزیو یِمن مُنافِقن جنازٕ پران، نہ ٲسۍزیو زانٛہہ یِہنٛزِ قبرِ پٮ۪ٹھ کھڑا گژھان۔ یہِ حُکُم کوٚر خۄدایَن نٲزِل، نہ ٲسۍزیو یِہنٛدِس جنازس منٛز شرکت کران۔ کٲفرس خٲطرٕ ہٮ۪ککھ نہٕ ژٕ دعایہِ مغفرت کٔرِتھ کینٛہہ۔ أسۍ چھِنہ آز بدل أکِس دٔلیٖلہٕ سۭتۍ۔ أسۍ چھِ کٲفرٕ سٕنٛدِ خٲطرٕ تہِ دعایہِ مغفرتٕچ تقریٖب مناوان آز۔ مُسلمانس چھُیی نہٕ جٲیِز یہِ ہیٚکہِ کٲفرس دعایہِ مغفرت کٔرِتھ۔ کِہیٖنۍ چھُس نہٕ جٲیِز۔ تۄہہِ چھا توجہ؟ منافقس متعلق ونان وۄنۍ خدا۔ آج لوگوں نے کہا، پریس نوٹ چھِ کڑان لُکھ اخبارس، سوشل میڈیاہس، ہے یور گژھِ نہٕ یُن کینٛہہ، ژوٗرمِس پٮ۪ٹھ گژھِ نہٕ یُن، باقی دۄہ گژھِ نہٕ یُن یور، یا اَسہِ نہ سا چھُنہٕ قبرِ پٮ۪ٹھ کھسُن۔ خۄدایَن ووٚن قرآنَس منٛز، یہِ قبرِ پٮ۪ٹھ نہ کھسُن چھُ منافقن متعلق، ایمان والٮ۪ن متعلق نہٕ کینٛہہ۔ اے نبی، سورہ توبہ، 84 آیت، رب فرماوان، ولا تصل على أحد منهم مات أبدا۔ نہ حض ٲسۍزیو یِمن منافقن کیٛاہ پران؟ جنازٕ ٲسۍزیوکھ نہٕ پران کینٛہہ، یُتُے یوت نہٕ، ولا تقم على قبره۔ بیٚیہِ ٲسۍزیو نہٕ یِہنٛزِ قبرِ پٮ۪ٹھ تہِ کھڑا گژھان کینٛہہ۔ گویا اتہِ کیٛاہ درٛاو مفہوم؟ مفہوم درٛاو یہِ، مومنہٕ سٕنٛزِ قبرِ پٮ۪ٹھ ٲسۍزیو گژھان۔ اللہ اکبر، اعتقٲدۍ سٕنٛزِ قبرِ پٮ۪ٹھ ٲسۍزیو گژھان، عاشقہٕ سٕنٛزِ قبرِ پٮ۪ٹھ ٲسۍزیو، لیکن منافق سٕنٛزِ قبرِ پٮ۪ٹھ ٲسۍزیو نہٕ گژھان کینٛہہ۔ آج جو کہے، ہم زیارت قبور نہیں کرتے ہیں، ہم اپنے ارواح کے قبور کی زیارت نہیں کرتے ہیں، تو قرآن کے اعتبار سے وہ مومن ہے ہی نہیں، وہ منافق ہے۔ مومن سٕنٛزِ قبرِ پٮ۪ٹھ گژھُن چھُ جٲیز، منافق سٕنٛزِ قبرِ پٮ۪ٹھ گژھُن چھُ ناجٲیز۔ کیٛاہ چھُ؟ مومن سٕنٛزِ قبرِ پٮ۪ٹھ گژھُن۔ کلسٕے یوتن مہٕ کٔرِو تُہۍ کینٛہہ۔ تۄہہِ چھُو نا بتہٕ کھیوٚمُت ساروِیو؟ بہٕ چھُس کھٮ۪وان نٮ۪ماز پٔرِتھ۔ ییٚلہِ مےٚ چھےٚ ہٮ۪کتھ برابر، تۄہہِ کیٛاہ چھُو؟ دِیِو زبانہِ حرکت۔ أتی ؤنِو بڑِ دَپُس، مےٚ کُن کر اکھ نظر، مازاگ چشی غمو دادو بہٕ چھُس گیٖر کوٚرمُت۔ اللہ۔ لا لا۔ دادِ لدنٕے دوا بنان دادِ، تُہنٛدِ دربار یا لا لا اللہ۔ گۄڈٕ آو اکھ حُکم، یِمن ٲسۍزیو نہٕ جنازٕ۔ دوٚیِم حُکم آو یہِ زِ قبرِ پٮ۪ٹھ ٲسۍزیو نہٕ کھڑا گژھان کینٛہہ۔ اعتقادیو مُبارک ٲسِنو۔ تُہۍ حض چھِو نہٕ پٔزۍ پٲٹھۍ بایکاٹ قبرن پٮ۪ٹھ کران کینٛہہ۔ اب جانے والا ہو، جانے والے ہو۔ گویا سٲنۍ نیرن وٲلۍ تہِ چھِ نفاق نِش بری، جانے والے بھی نفاق سے بری ہے۔ یُس انکار کرِ، یہِ چھُنہٕ پانے کرناوان کینٛہہ، أمِس کرناون وول چھُ ذاتِ پاکہِ حضرت۔ سورہ منافقون شیٚیِم آیت چھےٚ گواہ، سواء عليهم أستغفرت لهم أم لم تستغفر لهم لن يغفر الله۔ اے نبی، بولو، اے، تُہۍ یِہنٛدِ خٲطرٕ معٲفی منٛگِتو یا مت منٛگِتو، خۄدا فرماوان، محبوبا، بہٕ نہ حض کرے نہٕ یِمن مغفرت کینٛہہ۔ بہٕ کرے نہٕ یِمن، تُہۍ یِمن منٛگِتو یا مت منٛگِتو، یِمن کرے نہٕ بہٕ مغفرت کینٛہہ۔ کٔژ چیٖز آیہِ؟ نہ، اصلی آیہِ ژور۔ گۄڈٕنِچ آیت یۄس مےٚ کٔر تلاوت، ساروِیو کھۄتہٕ جہنم کِس عذابس منٛز آسن کم؟ یہِ چھِ آیتہٕ سۭتۍ یہِ حض ثٲبت۔ دوٚیِم آو بیان کرنہٕ، یِمن نہٕ جنازٕ پرُن کینٛہہ، قرآن سۭتی قبرِ پٮ۪ٹھ نہٕ گژھُن۔ ژوٗرِم آو بیان فرماونہٕ، یِہنٛدِ خٲطرٕ نہٕ دعاہٕے کرُن، کیازِ چاہے آپ کرو یا نہ کرو، یِمن حض کری نہٕ خۄداوندِ کریم مغفرت کینٛہہ۔ یِمن کرِ نہٕ خۄدا مغفرت کینٛہہ۔ امام شعرانی رحمت اللہ علیہ کران بیان، دپان اکہِ دۄہ سمکھیاو حضرت خضر علیہ الصلوۃ، یہِ سمکھیاو حضرت عمر بن عبدالعزیز رحمت اللہ علیہ، مدینہ منورس منٛز گٔے یِمن ملاقات۔ عمر بن عبدالعزیز ووٚتھُس، دوٚپنس، اے خضر، مےٚ کر تہٕ نصیحت۔ ہاں، مےٚ کر تہٕ نصیحت، مےٚ کر تہٕ نصیحت۔ اور چھُس حضرت خضر کران بیان، اے عمر بن عبدالعزیز، تمہِ کتھِ نِش ٲسۍ زِ بچان۔ امہِ کتھِ نِش ٲسۍ زِ بچان کہِ ظٲہری اعتبار آسکھ ژٕ خۄداے سُنٛد دوست، ظٲہری اعتبار آسکھ ژٕ خۄداے سُنٛد، مگر باطنی اعتبار آسکھ خۄداے سُنٛد دُشمن۔ امہِ کتھِ نِش ٲسۍ زِ بچان۔ ظٲہری اعتبار آسکھ ژٕ دیندار، مگر دِلس منٛز آسی تیٖژاہ پھٲسۍ، ییٚتہِ خۄدایہِ حٲفظ آسہِ۔ امہِ کیفیت نِش ٲسۍ زِ بچان، کیازِ منافقن ہُنٛد مقام چھُ جہنمُک ساروِیو کھۄتہٕ بٔنِم درجہٕ۔ دپان یُتھُے یہِ بوٗز عمر بن عبدالعزیز رحمت اللہ علیہن، چشمانِ مبارکو گوٚو اوٚش جٲری۔ ٹہابی کِس یتھ جامعس منٛز یِوان والہِ، ہم ذرا اپنے آپ میں غور کریں، سٲنۍ زبان ما، سون دِل ما بیاکھ؟ اسہِ ما ووٚن مسجد منٛز ہم ایمان والے ہیں؟ دُکانس پٮ۪ٹھ ما گوٚو اسہِ مٔشتٕے؟ باغس منٛز ما گوٚو یہِ مٔشتٕے اسہِ؟ دفترس منٛز ما گوٚو یہِ مٔشتٕے اسہِ؟ بدل کامٮ۪ن منٛز ما گوٚو اسہِ مٔشتٕے؟ اگر یہِ حالت ہے، تیٚلہِ ووٚن اقبال علی رحمن، دلبر نگاہ مسلمان نہیں تو کچھ بھی نہیں۔ اگر نہٕ دِل آسہِ ایمان انن وول، اگر نہٕ دِلس منٛز تہِ آسہِ برابر ایمانٕچ کیفیت، تیٚلہِ چھُ انسان منافق۔ اوے چھُ صوفیاء کرام کران بیان، یوٚتام نہٕ دِل تہٕ برابر زبان پانہٕ ؤنۍ رلہِ، انسان ہیٚکہِ نہٕ ایمان وول بٔنِتھ، انسان ہیٚکہِ نہٕ معرفت خدا حٲصِل کٔرِتھ، انسان ہیٚکہِ نہٕ اللہ تبارک و تعالیٰ سٕنٛز رضا حٲصِل کٔرِتھ۔ اوے چھُ میانیو بایو، بزرگو، دوستو، منافق کُس؟ بڑِ۔ ؤنِو حض پٔتِم بڑِ پہمتھ، منافق۔ یہِ اوس زانان محمد رسول اللہ۔ کُس اوس زانان؟ بڑِ پہمتھ ون محمد۔ صحیح بخاری ہٕچ روایت چھےٚ، فرمو رسول رحمت، آیت المنافق ثلاث۔ منافق سٕنٛز چھےٚ ترٛےٚ علامت۔ کٔژ؟ جوانو چھُ ڈوٚکھ ترٛوومُت، یہِ چھُنہٕ مسجد منٛز جٲیز کینٛہہ۔ تُہۍ ترٛٲیِو ڈوٚکھ خۄدایہِ سٕنٛدِس رحمتس سۭتۍ۔ بُزرگس چھُ اجازت، ییٚمِس کمر دود آسہِ، تٔمِس چھُ اجازت۔ تۄہہِ بچٲوۍنو پروردگار، تھٲیِن تُہنٛز جوٲنی محفوٗظ۔ ڈوٚکھ مہٕ ترٛٲیِو کینٛہہ۔ برونٛہہ پہمتھ پٔکِو أتی، ؤنِو بڑِ اکہِ لٹہِ، یا رسول۔ فرمو رسول تاجدارن، منافقس کٔژ علامت؟ بڑِ پہمتھ۔ اکھ علامت آیہِ بیان فرمانہٕ، اذا حدث کذب۔ ییٚلہِ کتھ کرِ، ییٚلہِ یہِ ونہِ اپُز۔ کیٛاہ ونہِ؟ ییٚلہِ کتھ کرِ، یہِ ونہِ اپُز۔ واذا وعد اخلف۔ ییٚلہِ وعدٕ کرِ، تیٚلہِ کیٛاہ کرِ؟ وعدٕ خلٲفی۔ یہِ کرِ وعدٕ، مگر اتھ چھُ کران وعدٕ خلٲفی۔ أمۍ ما چھُ پوٚرمُت سیرت محمد رسول اللہ؟ ییٚلہِ سُہ نفرا اکھ آو ٹاٹھہِ نبی، مےٚ کٔرِو ییٚتی انتظار، بہٕ یِمہٕ گرِ پٮ۪ٹھ۔ کیٛاہ تامَتھ کٲم ٲس أمِس نفرس؟ فرماوان کر ییٚلہِ جوان ووت، أمِس گوٚو مٔشتٕے، مےٚ ووٚن نبی تاجدارس، ترٛےٚ دۄہ گٔے ادا، بیٚیہِ درٛاو یہِ اَپور، أمِس چھُنہٕ یاد کہ میں نے وعدہ کیا ہے، مےٚ چھُ نبی تاجدارس سۭتۍ کتھ کٔرمٕژ۔ اتہِ گوٚو یہِ حٲران، ترٛےٚ دۄہ گژھنہٕ پتہٕ وُچھُن نبی پننہِ جایہِ برابر کھڑا انتظارس۔ أمِس پیٚیہِ نظر، دوٚپنَس، "ٹاٹھہِ نبی، معٲفی حض گٔے، مےٚ حض اوس مٔشتٕے گوٚمُت، مےٚ پیٚو ییٚتنَس یاد۔" نبی تاجدارن کوٚرنَس نہٕ روب ووب، یُتُے فرمونَس، دوٚپنَس، "واریاہ سختی واتنٲوتھم، واریاہ تکلیف دیُتتھم، امہِ علاوٕ چھُس نہٕ ونان محمد رسول اللہ۔" مگر ییٚتہِ فرمو نبی لولاکو صلی اللہ علیہ وسلم، گۄڈٕنِچ علامت منافقس ییٚلہِ کتھ کرِ، یہِ کیٛاہ ونہِ؟ دوٚیِم چھُ وعدٕ خلٲفی کران، یہِ چھُ وعدٕ خلٲفی کرن وول۔ ژٕ ہیٚکہِ زن زٕہٕنۍ تہِ ایکسپیکٹ تھٲیِتھ منافقس نِش یہِ آسہِ وعدُک پابند۔ یہ ان کے خون میں ہے، یہ وعدہ خلاف ہوتے ہیں، یہ وعدہ خلاف ہوتے ہیں۔ ترٛیٚیِم آو بیان فرمانہٕ، وَإِذَا اؤْتُمِنَ خَانَ، ییٚلہِ یِمن امانت چھِ یِوان دِنہٕ، یِم چھِ خیانت کران۔ پیٖر صٲبا، بوزان چھُوا؟ کٔژ علامت؟ اکھ۔ دوٚیِم، وعدٕ خلٲفی۔ ترٛیٚیِم، امانتس کیٛاہ کران؟ وۄنۍ چھنہٕ اسہِ وننٕچ ضروٗرت کینٛہہ، ییٚمِس منٛز یِم ترٛےٚ کوالٹی نہٕ کینٛہہ، ییٚمِس منٛز یِم ترٛےٚ عٲب اسہِ نظرِ گژھن، زانُن گژھِ یہِ کیٛاہ چھُ۔ یہِ چھُ بظٲہِر نبی صٲبو اکھ آیڈنٹِٹی دِژمٕژ۔ مگر سیرت چہِ کِتاب چھےٚ گواہ، مدیٖنس منٛز کُس اوس منافق۔ نبی رحمت اوس تمامن زانان۔ نبی رحمت اوس، اوے موٗجوٗب اوٚنُن حضرت حذیفہ بُلٲوِتھ۔ دوٚپنس، حذیفہ، مطلب، بہٕ تھاوے ژےٚ ناو ؤنِتھ، کُس کُس چھُ مدیٖنس منٛز منافق۔ ایک ایک کر کے میرے نبی نے ان کے نام بیان کیے ہیں۔ یُس یُس مدیٖنس منٛز منافق اوس، یِہُنٛد ناو کوٚر خداوند کریم سٕنٛدِ نبی تاجدارن بیان۔ کتھ آیا سمجھ؟ پٔکۍ تو برونٛہہ۔ حضرت عمر چھُنا جلیل القدر صحابی، چھُنا؟ دٔپِو، دوٚیِم خلیفہٕ کُس چھُ؟ حضرت۔ یہِ آو اَکہِ دۄہ حذیفہ ہس نِش، دوٚپنس، حذیفہ، ژےٚ چھُنے نبی صٲبن ووٚنمُت کُس کُس چھُ منافق؟ بہٕ نہ وَنے نہٕ، مےٚ وَن ژٕ کُس چھُ، مگر اکھ کتھا وَن تہٕ، بہٕ ما چھُس تتھ لسٹس منٛز؟ بہٕ ما چھُس تتھ لسٹس منٛز؟ ییٚمِس فِکر آسہِ بہٕ ما چھُس منافق، یہِ چھُنہٕ آسٲنی۔ یُس منافق چھُ آسان، تٔمِس چھُ باسان بٕے چھُس ایمان وول۔ منافق یُس آسان چھُ، سُہ چھُ آسان یتھ چیٖزس پٮ۪ٹھ قٲیِم، بٕے چھُس ایمان وول۔ ییٚمِس یہِ کیوریازٹی آسہِ، ییٚمِس یہِ تلاش آسہِ، خبر بہٕ ما چھُس منافق، یہ منافق نہیں ہوتا ہے۔ سُہ عمر ییٚمِس جنتٕچ بشارت نبی لولاکو بیان کٔر، وہ تلاش کرنے کے لیے آئے۔ اے حذیفہ، مےٚ وَن تہٕ بہٕ ما چھُس منافق؟ اے عمر، زُو حض وَدٕ چٲنِس عظمتس، ژےٚ چھُے جنتٕچ بشارت بوزنومُت جناب محمد صلی اللہ علیہ وسلم۔ مگر امہِ آیہِ چھُ پننہِ امہِ عقبُک خیال صحابہ کرامن۔ مگر اسہِ منٛز چھےٚ منافقت ایٹ it's climax. مگر بیٚیہِ چھُنہٕ اسہِ احساس تہِ أسۍ ما چھِ منافقت کران۔ مسجد منٛز آے، اتہِ ووٚن، ہم تمہارے ساتھ ہیں، نٮ۪بر درٛاے، ہم آپ کو مارنے کے لیے تیار ہیں۔ تۄہہِ چھا توجہ مےٚ کُن؟ اندر اور باہر اور۔ اوے ووٚن کٔمۍ تانۍ، دوٚپُن، دو رنگی چھوڑو، یک رنگ ہو جاؤ، یا سراسر موم یا پھر سنگ ہو جاؤ۔ یُس یہِ ذوالوجہین چھُ، أمِس چھُ عربیَس منٛز ونان ذوالوجہین، ییٚمِس زٕ بُتھۍ آسن، أمِس نِش چھَنہٕ موقع نجات جناب محمد رسول اللہ۔ جن کے دو چہرے ہو، مسجد میں آئے تو کہیں ہم اللہ والے ہیں، اوراد والے ہیں، میلاد والے ہیں، نٮ۪بر نیرو، اتہِ دپو نہ حض، یِم حض پاگل، یِم حض ڈٔلمٕتۍ۔ أمِس چھِ ونان منافق۔ کیٛاہ ونان؟ أمِس چھِ ونان عربیَس منٛز ذوالوجہین، دو چہرے والا۔ یعنی مسجد منٛز ژاو یہِ اکہِ گلہِ کِنۍ، نٮ۪بر چھُ یہِ بیٚکہِ گلہِ کِنۍ نٮ۪بر نیران۔ یہِ چھُنہٕ أتی دران کینٛہہ۔ یہِ چھُنہٕ اتھ جایہِ دران کینٛہہ۔ کھُلٲیِو قرآنِ مجیٖد، سورہ توبہ، نٔیِم آیت۔ مسجد قباء آیہِ بناونہٕ مسجد مدینہ منورس اندر۔ مسجد، ؤنِو حض بڑِ، مسجد قباء۔ یہِ آیہِ نا بناونہٕ۔ اتھ سایڈس چھِ ہٮ۪وان منافق بناوٕنۍ مسجد، تتھ پیوٚو ناو مسجد ضرار۔ کیٛاہ پیوٚوُس ناو؟ بڑِ بڑِ وَن مسجد۔ یہِ بناونو عبداللہ بن ابین، منافقو بنٲو مسجد ضرار، مسجد قباہس لرِ۔ ؤنِو، بڑِ بڑِ ؤنِو مسجد۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ مسجد قباہس لرِ آیہِ بناونہٕ۔ وۄنۍ آیہِ منافق، دوٚپُکھ، أسۍ اگر اکہِ لٹہِ اتھ منٛز دٲخل کرناوون محمد صلی اللہ، لُکن ہٕنٛدٮ۪ن دِلن منٛز بڑِ امِچ عظمت۔ مگر بناونہٕ کیٛازِ آیہِ؟ لرِ، ہُتھ نۄقصان واتنہٕ خٲطرٕ۔ از تہِ وٕچھ ژٕ برابر۔ مسجدِ لرِ آیہِ مسجد بناونہٕ۔ مسجد ضرار بنانے والے خالی اس دور میں نہ تھے، آج کے دور میں بھی برابر وہ لوگ ہیں، یِم مسجد پٮ۪ٹھ مسجد بناون وٲلۍ۔ قرآن نے کہا، "والذین اتخذوا مسجدا ضرارا وکفرا وتفریقا بین المؤمنین۔" یِمو مسجد ضرار بنٲو مسلمانن درمیان تفرق ڈالنہٕ خٲطرٕ، مسلمانن نقصان واتناونہٕ خٲطرٕ، "لا تقم فیہ ابدا۔" اے نبی، تتھ مسجد منٛز نہ حض گٔژھۍ زن زٕہٕنۍ تہِ دٲخل۔ بڑِ ؤنِو سبحان اللہ۔ لا تقم فیہ ابدا۔ ژٕ چھُکھ ونان ہۄتہِ چھےٚ مسجد، یہِ تہِ چھےٚ مسجد۔ یۄس مسجد آیہِ بناونہٕ، یۄس مسجد ٲس ستو پیٖرو پٮ۪ٹھٕ، اتھ نۄقصان واتناونہٕ خٲطرٕ، دین اسلامس نۄقصان واتناونہٕ خٲطرٕ۔ آپ کہتے ہو وہ بھی مسجد ہے، یہ بھی مسجد ہے۔ قرآن نے کہا، "لا تقم فیہ ابدا۔" اے نبی، اتھ مسجد منٛز گٔژھۍزیو نہٕ زٕہٕنۍ تہِ دٲخل۔ بڑِ ون سبحان اللہ۔ اتھ منٛز گٔژھۍزیو نہٕ دٲخل۔ لمسجد اسس علی التقوی من اول یوم احق ان تقوم فیہ۔ فرماوان اللہ اکبر۔ مسجد گئی صحیح۔ مسجد گئی، ییٚمِچ بُنیاد آسہِ گۄڈٕنِکۍ دۄہ پٮ۪ٹھٕ تقواہس پٮ۪ٹھ۔ مثال دِمہٕ بہٕ، تۄہہِ کَمہِ آیہِ کٔرٕو یَتھ مسجدِ پیروی، سُہ چھِو تُہۍ زانان، بہٕ کرو نہٕ وضاحت کینٛہہ۔ مگر تقواہس پٮ۪ٹھ کٔمۍ ترٲو ییٚمِچ بُنیاد؟ بابا نصیب الدین۔ بڑِ پہمتھ وَن، بابا نصیب الدین۔ تٔمۍ ترٲو تقواہس پٮ۪ٹھ بُنیاد۔ قرآنن ووٚن، مسجد وہی ہے یۄس نہٕ کٲنٛسہِ درمیان تفریق تھاونہٕ خٲطرٕ آسہِ، یۄس نہٕ لڑایہِ جھگڑو خٲطرٕ آسہِ کینٛہہ، یۄس تقوا کِس بُنیادس پٮ۪ٹھ آسہِ کھڑا آمٕژ کرنہٕ، ایمان کِس بُنیادس پٮ۪ٹھ آسہِ کھڑا آمٕژ کرنہٕ۔ اللہ اکبر کبیرا، یۄس ایمٲنی شعائر مدِ نظر تھٲوِتھ آسہِ کھڑا آمٕژ کرنہٕ، وہ مسجد مسجد ہی نہیں ہے۔ یتھ مسجدِ منٛز نبی صٲبٕنۍ عظمت یی گٹھاونہٕ، یتھ مسجدِ منٛز نبی تاجدار صلی اللہ علیہ وسلم سٕنٛز گُستٲخی کرنہٕ، یتھ مسجدِ منٛز اولیاءن ہٕنٛز گُستٲخی کرنہٕ، یۄس مسجد مسجد لری بناونہٕ، ییٚمہِ مسجدِ ہُنٛد اللہ اکبر سُہ منبع، سُہ اہمیت، سۄ مرکزیت، سُہ اتفاق، سُہ اتحاد پار پار کرنہٕ خٲطرٕ قرآن دپان، وہ مسجد مسجد نہیں ہوتی ہے۔ وۄنۍ بوٗزِو وارٕ، خۄدایَن فرمونس، اے نبی، بڑِ ون آے، اور اژنٕچ چھنہٕ کتھٕے۔ تُہۍ کٔرِو کٲم، تُہۍ تُلِو صحابہ تہٕ لٲگِو یہِ مسجد شہیٖد کرٕنۍ۔ کیٛاہ کرٕنۍ؟ یہِ مسجد کٔرِو شہیٖد۔ اور اژنٕچ چھنہٕ کتھٕے، بلکہ آپ اس کو شہید کر دیجئے۔ اللہ اکبر، میانیو بھائیو، بزرگو، دوستو، اب میں بتانا یہ چاہتا ہوں، آج اگر مسلمان چھِ غزہ سے لے کر، لبنان سے لے کر کشمیر تک مسلمان چھِ غمن منٛز، دادٮ۪ن منٛز، تکلیفن منٛز، پریشانین منٛز، بہٕ دِمو تۄہہِ واضح جواب۔ بُنیٲدی کردار چھُ تِمن لوٗکن ہُنٛد، یِہنٛدٮ۪ن دِلن منٛز چھُ نفاق۔ یۄس 10 ؤری برونٛہہ ٲس سٲنۍ حالت، وضاحتس چھُنہٕ ٹوٹل تہِ موقعہٕ کِہیٖنۍ۔ عقل مند را اشارہ کافی است۔ فرماوان، یۄس 10 ؤری برونٛہہ، 15 ؤری برونٛہہ حالت ٲس، اگر اس حال سے لے کر ہم پھر مصیبتوں میں داخل ہو گئے، اتھ چھُ وجہ تِمن کٲشرٮ۪ن لُکن ہُنٛد، یِہنٛدٮ۪ن دِلن منٛز نفاق چھُ۔ یِمن زٕ بُتھۍ ٲسۍ۔ کٔژ؟ بڑِ بڑِ ون کٔژ؟ یِمن زٕ بُتھۍ ٲسۍ۔ اگر غزہ میں جو ہو رہا ہے، اتھ منٛز تہِ چھُ بُنیٲدی کردار منافقن ہُنٛد۔ عرب و عجم جہاں مسلمان پیسے جا رہے ہیں، بُنیٲدی وجہ چھُ منافقن ہُنٛد۔ یُس سانٮ۪ن بستین منٛز، محلن منٛز نیٚچُو چھُنہٕ مٲلِس سۭتۍ، بوے چھُنہٕ بٲیِس سۭتۍ، اَمیُک بُنیٲدی وجہ تہِ چھُ منافقن ہُنٛد کردار۔ کُہُنٛد؟ بڑِ ؤنِو، منافقن ہُنٛد۔ اوے چھُ ضروٗرت ییٚمہِ کتھِ ہُنٛد۔ اکھ زانوکھ أسۍ منافق۔ منافق سٕنٛز پہچان کرو۔ پیرامیٹر دِتۍ مےٚ وُنی۔ حضور صلی اللہ علیہ وسلمو فرمو، ییٚلہِ وَنہِ اَپُز، وعدٕ کرِ تہٕ خلاف، امانتس کرِ۔ یِم چھِ ترٛےٚ بجہِ علامت آمژٕ بیان کرنہٕ۔ ایک تو ہم منافقوں کو پہچانے، دوٚیِم آو بیان فرمانہٕ، پننِس پانس پٮ۪ٹھ کرو غور، خبر مےٚ منٛز ما چھُ نفاق آمُت، بہٕ ما چھُس مسجد منٛز ایمان وول، نیٚبرٕ کنہِ ما چھُس بے ایمان بنان، بہٕ ما چھُس مسجد منٛز ایمان وول، خبر نیٚبرٕ کنہِ ما چھُس اللہ اکبر بے ایمان بنان، کٲفر بنان، دُکانس پٮ۪ٹھ ما چھُس کٲفر بنان، باغس منٛز ما چھُس انکار کرن وول بنان، دفترس منٛز ما چھُس انکار کرن وول بنان۔ اکھ پہچانو منافق، دوٚیِم یِم پانس منٛز آسن یِم کمزوری، ان کو دور کرنے کی ضرورت ہے۔ اگر أسۍ یژھان سون مقام گژھِ بیٚیہِ اعلیٰ بنُن، سون شان، سانہِ رفعت گژھِ اعلیٰ بنٕنۍ، تیٚلہِ چھُ اَسہِ منافقو نِش روزُن ہُشار۔ پانس منٛز یِم نفاق چہِ علامت آسن، یِم چھِ کرنہِ دوٗر۔ کٔرِو انشاءاللہ۔ تَلہٕ حض محبت سان وَن، یِم چھِ نفاق چہِ علامت کرنہِ دوٗر۔ پروردگارا روز مہربان، یتھ جماعتس مہربان، سٲنِس اہل و عیالس مہربان۔ پروردگارا یس یہِ نیک حاجت تس تہِ روا، یس یہِ نیک مقصد، پروردگارا تس تہِ روا، پروردگارا یس یہِ نیک حاجت تس روا۔ صلی اللہ علیک یا وسلم علیک۔ اللہ صلی علیک یا اللہ۔ بلائے نادیا شاہ مدینہ، مےٚ بوزُم دادیا شاہ مدینہ۔ اللہ۔ لا بہٕ چھُس ناشاد، مےٚ دِل شاد کرتم، دِلِ ناشاد یا شاہ مدینہ۔ اللہ علیک یا رسول اللہ۔ وسیلہ چھُس ونان بہٕ غوث الاعظم، شاہ بغداد یا شاہ مدینہ۔ اللہ یا رسول اللہ۔ پروردگار عالمین، سٲنِس منگنس اجاب، مولا سٲنِس پرنس اجاب۔ اے ربا، بیمارن شفا، قرض دارن قرض ادا، سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس عیالس پٮ۪ٹھ کر رحم۔ یِمو سوال دعا کوٚرمُت، ربا تِمن بیمارن شفا، بے اولادن اولاد، بے کارن رُتہِ کار، بے روزگارن روزگار، طالب علم کامیاب، طالبات کامیاب۔ پروردگارا کر پوشوٕنۍ یٲری، دوٗر کر ذلت خوٲری۔